بسم الله الرحمن الرحيم. الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد، قال النبي صلى الله تعالى عليه وسلم: من رأى منكم منكرا فليغيره بيده، فإن لم يستطي فبلسانه، فإن لم يستطي فبقلبه، أو كما قال النبي صلى الله تعالى عليه وسلم. معزز السامعين، برادر الإسلام، رات يوزن سرنگر حولس مز حادثہ پیش آمت، سہ سٹھا اسلامس خلاف تہ، انسانیت تہ خلاف، اور اخلاقن تہ خلاف. ہر سہ انسان یس ربن کن قسم انسانیت دسمز تم سن دل آس رات پہ سٹھا پریشان، سہ سٹھا غمزد، اور سہ سٹھا اشکبار. اور یتھے اس واقعہ بوز اس، بہرحال ہر انسان یت کنہ صدمہ زد گو، اس تہ گئی ات مز سٹھا متاثر، اور نمدیدہ تہ گئی، آبدیدہ تہ گئی. اللہ تعالیٰ کرن یت کشیر پٹھ کر رحم، یوں زن کشیر پور امنچ تو سکون جائے اس، کت کنہ چھ یوان یہ امن تو سکون پامال کرن، اور نم حرکات یوان چھ کرن، ام سے چھ انسانیت تہ بدنام گسان، اسلام تہ گسان بدنام. بوچھس کی گزارشات کران تمام تم حضراتن یمن ام سے جو دکھ ووت، اور بس ونا تمام حضراتن آس ام سن دکھ ووت مت. نمبر اکھ، یوں زن یہ حادثہ فاجعہ دل دوز واقعہ پیش آو، بہرحال امیک وجہ کیا تھی اس پتہ کہین. اگر اس وجہ کی تے آس مون اس زمنٹ، اگر خدا نہ خواستہ امس بچی ہز غلطی آسے کی، کیا سزا دنک اختیار اوسا کنس عام انسانس، عام شخصس چاہے سزا دنک اختیار؟ اگر اس خدا نہ خواستہ مانو ام سن غلطی آس، وچن اس امس تحقیق کہین. بس ونان اس کرو فرض، اس کرو سپوز کہ امس بچی ہز کاسے کا کوتہ ہی، تو کیا عام انسانس چھا سزا دنک اختیار؟ یہ کن قانونس مز، یہ کن شریعتس مز، یہ کن اسلامس مز، یہ کن قرآن پاکس مز؟ حدیث شریفس مز آمت حضرت نبی پاک صلی اللہ علیہ وسلم فرمو ارشاد: اگر تھی کھان بروئی وچو سہ بدلو تھی پن ات ست، اگر تمچ قدرت آس نا کی تیل پن زبان ست، اگر نا تمچ قدرت آس کم از کم دلس مز کرو احساس یہ غلط. اور یم زن تر کیٹیگری آئی بیان کرن، ام حدیثک مطلب چھ اس علماء نی سمجھن. علماء چھ ونان کہ یم زن تر کیٹیگری آئی، ام تر کیٹیگری ہند اختیارات چھ ترن قسم کے نفرن. اگر کھا غلطی گیسے تم غلطی ہن سزا ات سی دین، یہ حکومتک آسا مسئلہ، یہ ایڈمنسٹریشن سے تعلق آسان. عام انسان ہیک نہ یہ پن ات استعمال کرت کہیں سزا دیت. اور اگر کھا انسان قانون پنس اتس مز رٹے اور پت کر ام سزا جاری، اسلام چھ ونان کہ یہ انسانی پان قانون کی گرفتس مز، اس امس یہ الٹ سزا دین، امس چھ اختیار ات سی کر یہ سزا نافذ. اور یل زن ایڈمنسٹریشن سے اختیار چھ، اس عام انسان چھ نمک اختیار آسان کی، حکومت علاوہ باقین افراد چھ نمک اختیار آسان کی، سون چھ زیادہ کھوتہ زیادہ کم. اگر اس غلطی وچھو زی سید ونو، مہذب انداز مز ونو، تہذیب سید کرو اس اصلاح. اور اگر تیت ہیکون اس ونت کی کم از کم کم از کم ایمان ادنا درجہ دل سے سمجھو بر، تو اگر اس فرض کرو امس بچی آسے خدا نہ خواستہ کا غلطی، تو امس سزا دینک اختیار چھن عام انسانس، سزا دینک اختیار چھ آسان صرف حکومتس، عام انسان ہیک نہ ات مز مداخلت کرت کی. چے جائے کہ وچن تحقیقی ادبارس مز کہ امس اسا بیچار غلطی کا یا نہ سا غلطی، اگر وہ آسے تھی نمبر اکھ یہ اس سزا دینک اختیار عام انسانس کی، اور دویم کا شریعتس مز چھن ایسڈ چھکنک کن جائے آمت کا سزا دین. ایسڈ چھکن، ہلاکت خیز چیز استعمال کریں، یم سن میں بیچار بوت تش بگڑیا مت با اچھن گاش تش متاثر گومت، ایمک سزوک اشارت تشن کن جائے کلام بکس میں موجود. شریعتن کر پن اصول بیان حدودن مز، حدود شریعتن مز متعین، اور تہن سزا تش متعین. امیر المومنین تہ ہیک نہ تت اسلامی حکومت مز کمی زیادتی کرت کی، چے جائے کہ عام انسان ہیک سم مداخلت کرت، یم سن انسانیت بدنام گسان، اور اسلام تہ بدنام گسان، اور دین تہ بدنام گسان، اور پنی قوم کشیر قوم تہ بدنام گسان. بہرحال یمو نفرو یہ کور تہ اس مذمت کران، شدید ترین مذمت کران،
اور اتھ چھُ سون سٮ۪ٹھاہ دِل دُکھیومُت. ہر کورِ وول، ماجہِ وول، بیٚنہِ وول، کانٛہہ اِنسٲنیت وول یۄس زَن دِل موٗجوٗد چھِ، سُہ چھِ اَمہِ واقعہٕ سۭتۍ سٮ۪ٹھاہ پریشان گوٚمُت. کٔشیٖر سون کوٚت گژھان؟ ہو میانیو کٲشِر بایو سَمجھو، اگر یہِ چیٖز آز پیش آو، اگر نہٕ اَتھ أسۍ تُہۍ تھوٚد ؤتھِو اَتھ مَذمت کٔرِو کینٛہہ، اگر نہٕ آز اَتھ تُہۍ روک تھام کٔرِو کینٛہہ، خۄدا گواہ تُہۍ مےٚ سوٗنٛچِو کہِ سٲنۍ بٔچی بَچایہِ، لُکہٕ ہٕنٛز بٔچی گٔے، خۄدا نہٕ خاستہٕ اللہ بَچٲیِن، یہِ ہیٚکہِ صُبحس یہِ صوٗرت حال سانہِ بَچی سۭتۍ تہِ پیش گٔژھِتھ، سانہِ ماجہِ سۭتۍ تہِ پیش کٔرِتھ. تِژھ گَرَن کَرو أسۍ واہِ وِلا، لیکِن واہِ وِلاہَس نیرِ نہٕ کانٛہہ مطلب اَکہِ. تو گۄڈنیُک چیٖز چھِ أسۍ کَران مُکمل مَذمت اَتھ چیٖزَس، یہِ گوٚمُت چھُ، یہِ چھُ گوٚمُت ٹوٹَل اِنسٲنیتَس خِلاف. اور یوٚتُے یوت نہٕ کہِ أسۍ کَرو مَذمت، بہٕ چھُس گُزٲرِش کَران پنٛنٮ۪ن علما برادٔری، پنٛنٮ۪ن اِمام طبقَن کہِ جُمعہ چھِ یِنہٕ وول، جُمعہ کِس موقعَس پٮ۪ٹھ کٔرٕن بھرپوٗر مَذمت اَتھ واقعَس. اِمام حضرات، مسجِد ہِنٛدۍ ذِمہٕ دار حضرات، ایڈمِنِسٹریشَن یِن برونٛہہ کُن، اور میٖڈیا یِن برونٛہہ کُن، پُلیٖس یِن برونٛہہ کُن، اور اَتھ کٔرِن روک تھام کَرنٕچ کوٗشِش. یہِ چھُس بہٕ گُزٲرِش کَران عام حضراتَن یِم زَن اَسہِ مُسلمان چھِ. اور دوٚیِم کَتھ چھِ یِہَن کہِ یِتھ واقعات کیٛازِ چھِ پیش یِوان؟ یِمو حضرات سٲنۍ نوجوان چھِ، تِمَن چھُس بہٕ اَکٕے گُزٲرِش کَران، نوجوان، پَنٕنۍ نوجوٲنی یہِ رَٹ ہوشَس منٛز، یہِ نوجوٲنی روزِ نہٕ برقرار کینٛہہ، اَتھ نوجوٲنی چھِ صُبحس رۄبَس نِش حِساب دیُن، یہِ کٔرٕتھ اَسہِ غلط استعمال کِنہٕ یہِ کٔرٕتھ ژےٚ صحیح استعمال. بیٹا، اگر چانہِ ہمشیرَس سۭتۍ، چانہِ ماجہِ سۭتۍ، بیٚنہِ سۭتۍ یُتھ واقعہٕ پیش آو، ژٕ وَن ژےٚ کوٗتاہ دُکھ گٔژھِتھ أسۍ گَرٮ۪ن، ژےٚ کوٗتاہ صدمہٕ گٔژھی أسۍ گَرٮ۪ن. سُہ سونٛچ، اگر میٛانہِ بیٚنہِ سۭتۍ یہِ واقعہٕ پیش آسہِ ہے، تیٚلہِ کوٗتاہ اوس یہِ قابلہِ مَذمت. یِتھَے کٔنَتھ ژےٚ نہ کٔرٕتھ نہٕ جگوٗری اَصٕل کٲمہ کینٛہہ، یہِ چھِ ییٚتہِ تہِ جواب دیُن، یہِ چھِ رۄب العالمیٖنَس تہِ جواب دیُن. اور تَمہِ پَتہٕ چھِ أسۍ بہٕ کورٮ۪ن تہِ کَران یِمَن کورٮ۪ن پَنٕنۍ گُزٲرِش، کورِ والٮ۪ن تہِ کَران گُزٲرِش، مہٕ نیٖرِو گوٚبُر تُہۍ تِمَن پَلوَن منٛز نٮ۪بَر، نہ نیٖرِو تُہۍ تَتھ حالتَس منٛز نٮ۪بَر، تۄہہِ ہٮ۪کنو یِتھ ظٲلِم، یِتھ دٔرِنٛدٕ، تۄہہِ ہٮ۪کنو نِشانہٕ بَنٲیِتھ، اور تۄہہِ ہٮ۪کنو صدمہٕ واتنٲیِتھ. اگر مجبوٗری آسہِ، نیٖرِو پَنٕنٮ۪ن حدوٗدَن منٛز، اور نیٖرِو پَردٕ کٮ۪ن حدوٗدَن منٛز، نیٖرِو پنٛنِس محرمَس سۭتۍ، اور نیٖرِو تِمَن حالتَن منٛز یِمَن حالتَن منٛز تُہۍ پریشان گٔژھِو نہٕ کِہیٖنۍ تہِ نہٕ، ژیٖرۍ مہ نیٖرِو نٮ۪بَر کینٛہہ، باقٕے حالتَن منٛز گٔژھِو نٮ۪بَر کینٛہہ. تو أسۍ تہِ کَرو کوٗشِش، أسۍ دِمو نہٕ بدماشَن، گُنٛڈَن اور خود غرض لوٗکَن پانَس پٮ۪ٹھ کانٛہہ اِلزام دِنُک موقعہٕ، اور نہ دِمو تِمَن یِژھ کاروٲیی کَرنُک موقعہٕ، پانہٕ تہِ بَچو أسۍ. اور نوجوان چھُس بہٕ گُزٲرِش کَران، دیٖن پھٲلاونُک یا بُرٲے رُکاونُک چھُنہٕ یہِ کٕہٕنۍ تہِ طٔریٖقہٕ کینٛہہ یُس زَن تۄہہِ ایٖجاد کوٚرمُت چھُو. شرن چھُ یہِ سٮ۪ٹھاہ گُناہ، اَمیُک جواب چھُ ییٚتہِ تہِ دیُن اور تَتہِ تہِ چھُ دیُن. بہرحال یِم چھِ مےٚ کینٛہہ جذبات، یِم کٔرۍ مےٚ تۄہہِ برونٛہہ کَنہِ پیش. میٛٲنۍ گُزٲرِش چھِ یِہَن کہِ اَتھ وۄتھو أسۍ سٲری تھوٚد، یہِ بُرٲے رُکاوُن أسۍ. اگر أسۍ اَتھ خٲطرٕ آز تھوٚد وۄتھو نہٕ کینٛہہ، صُبحس ہیٚکہِ بیٚیَن سۭتۍ تہِ یِہوٚے سلوٗک گٔژھِتھ. کُس بَچایہِ سانہِ کورِ؟ کُس بَچایہِ سانہِ ماجہِ؟ کُس بَچایہِ سانہِ بیٚنہِ؟ تحفظ دِیِو پَنٕنٮ۪ن کورٮ۪ن، اور تحفظ دِنٕچ صوٗرت چھِ یِہَن أسۍ گژھو مُکمل طور پَر کھڑا. اور پَنٕنٮ۪ن کورٮ۪ن تہِ کَرٕ بہٕ گُزٲرِش، تِم تہِ مہ آسَن نیران اَتھ حالتَس منٛز کینٛہہ یِتھ کٔنۍ یِم ظٲلِم دٔرِنٛدٕ یِمَن پنٛنہِ ہاوسُک یا باقٕے چیٖزَن ہُنٛد شِکار بَنان. اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ